پیارے بچو، السلام علیکم۔ تۄہہِ آسِوٕ یاد کہِ أسۍ چھِ ژوٗرمہِ جمٲژ ہُنٛد کشمیٖرُک سبق وقتٕچ باگٔنۍ پران۔ پٔتمِس ویٖڈیوَس منٛز پوٚر اَسہِ ییٚمہِ سبقُک گۄڈٕنیُک حصہٕ تہٕ أزکِس ویٖڈیوَس منٛز پرو أسۍ ییٚمہِ سبقُک دوٚیِم حصہٕ۔ اَکہِ ہِندسہٕ پٮ۪ٹھ بیٚیہِ تَتھ ہِندسَس تام واتنَس چھِ مِنٹَن ہٕنٛدِس مٔیِس 60 مِنٹ لگان۔ یعنی اَکہِ ہِندسہٕ پٮ۪ٹھ بیٚیہِ تَتھ ہِندسَس تام واتنَس چھِ، یُس یہِ مِنٹَن ہُنٛد مۄہ چھُ آسان، اَتھ چھِ بیٚیہِ تَتھ ہِندسَس تام واتنَس لگان 60 مِنٹ۔ ییٚلہِ یہِ 60 مِنٹ پوٗرٕ کران چھِ، گٲنٛٹَن ہُنٛد مۄہ چھُ ییٖتِس کالَس اَکہِ ہِندسہٕ پٮ۪ٹھ بیٚیِس ہِندسَس تام پَکان۔ ییٚلہِ یہِ 60 مِنٹ پوٗرٕ چھِ کران، یعنی یُس یہِ مِنٹَن ہُنٛد مۄہ چھُ آسان، ییٚلہِ یہِ 60 مِنٹ پوٗرٕ چھِ کران، یُس یہِ گٲنٛٹَن ہُنٛد مۄہ چھُ، یہِ چھُ ییٖتِس کالَس بیٚیِس ہِندسَس تام پَکان۔ اَمیُک مطلب گوٚو، 60 مِنٹَن ہُنٛد چھُ 1 گٲنٛٹہٕ۔ اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو، یُس 1 گٲنٛٹہٕ چھُ آسان، یہِ چھُ 60 مِنٹَن ہُنٛد آسان۔ گٲنٛٹَن ہُنٛد مۄہ چھُ ساروٕے کھۄتہٕ ژھوٚٹ تہٕ موٚٹ آسان۔ یُس یہِ گٲنٛٹَن ہُنٛد مۄہ، یُس یہِ گٲنٛٹہٕ چھُ ہاوان، یہِ چھُ ساروٕے کھۄتہٕ ژھوٚٹ بیٚیہِ ساروٕے کھۄتہٕ موٚٹ آسان۔ اَکھ دۄہ راتھ ہٮ۪تھ چھُ 24 گٲنٛٹَن ہٕنٛدۍ آسان، یعنی اَکھ دۄہ راتھ ہٮ۪تھ، یعنی راتھ دۄہ یُس چھُ، یہِ چھُ 24 گٲنٛٹَن ہُنٛد آسان۔ اَکھ شمسی رٮ۪تھ چھُ 30 یا 31 دۄہَن ہُنٛد آسان، مگر قمری رٮ۪تھ چھُ 29 یا 30 دۄہَن ہُنٛد آسان۔ اَکھ شمسی رٮ۪تھ، یعنی شمسی رٮ۪تھ یُس آسان چھُ، یہِ چھُ 30 یا 31 دۄہَن ہُنٛد آسان، مگر قمری رٮ۪تھ یُس آسان چھُ، یہِ چھُ 29 یا 30 دۄہَن ہُنٛد آسان۔ اَکھ ؤری چھُ 12 رٮ۪تَن ہُنٛد آسان، یعنی أکِس ؤرِیَس منٛز چھِ 12 رٮ۪تھ آسان۔ عیٖسوی رٮ۪تَن چھِ پَنٕنۍ ناو تہٕ ہِجری رٮ۪تَن پَنٕنۍ، یعنی یِم عیٖسوی رٮ۪تھ چھِ، یِمَن عیٖسوی رٮ۪تَن چھِ پَنٕنۍ ناو تہٕ ہِجری رٮ۪تَن چھِ پَنٕنۍ ناو۔ کٲشِر رٮ۪تَن تہِ چھِ پَنٕنۍ ناو، یعنی یِم کٲشِر رٮ۪تھ چھِ تہٕ یِمَن کٲشِر رٮ۪تَن تہِ چھِ پَنٕنۍ ناو۔